عزیزو، میانیو بزرگو، ییٚلہِ وۄنۍ یہِ درٛاو، ییٚمِس تھوٚو ناو تاجدارن مالک بن سنان۔ کیٛاہ تھوٚوُس وۄنۍ حضوٗرن ناو؟ مالک بن۔ ییٚلہِ وۄنۍ یِم جہادس درٛاے، ییٚلہِ جہادٕ پٮ۪ٹھ فتح لٔبِکھ تہٕ صحابہٕ آے واپس، سارنٕے چھِ پیاران، أمِس ما جوانس تہِ موج پیاران۔ گوٚبُر یِم جہادٕ پٮ۪ٹھ واپس، سارنٕے آے پنٕنۍ پنٕنۍ گوٚبُر، اڑٮ۪ن آے بوے، مگر موجو پیاران۔ دٔچھُن تراوان نظر تہٕ نہ چھُ دٔچھِنۍ گوٚبُر لبنہٕ یِوان، کھووٕرۍ تراوان نظر تہٕ نہ چھُ گوٚبُر نظرے۔ ییٚلہِ واریاہ ژیر گوٚو، موج گٔے دوان دوان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاجدارن فرمونس، موجی، وَن کیٛاہ کرنہِ آیکھ یور؟ دوٚپُن، پان ووٚد میا، سٲری آے واپس، مگر میون گوٚبُر نَے آوٕے۔ سٲری آے پنُن پنُن گرٕ گٔے، بہٕ تہِ چھَس پیاران پننِس گوٚبرس، میون گوٚبُر نَے آوٕے۔ میون گوٚبُر کتہِ چھُ یا رسول اللہ؟ ونٮ۪س کیٛاہ رحمتُک نبی؟ ہے، ونٮ۪س کیٛاہ رحمتُک نبی؟ صاحبِ کتاب لیکھان، أمۍ سُنٛد نیٚچوٗ چھُ جہادس منٛز گوٚمُت شہیٖد۔ سُہ کیٛاہ گوٚمُت؟ ہے، لڑان لڑان حض گوٚو گوٚبُر شہیٖد۔ رحمتٕکۍ نبیَن ییٚلہِ ماجہِ ہٕنٛز بے قرٲری وٕچھ، تاجدارن فرمونس، کینٛہہ نہٕ پرواے، کر دِن صدا، کر دِن صدا۔ دوٚپُن، میانہِ نبی، گوٚبُر کتہِ؟ دوٚپُن، چون گوٚبُر گوٚو لڑان لڑان شہیٖد۔ سُہ ہیٚکہِ نہٕ وۄنۍ واپس یِتھ۔ یۄس بوزِ مےٚ گوٚو نیٚچوٗ شہیٖد، سۄ وَدِ کِنہٕ اَسہِ؟ اہن حض، دُکھ چھُ۔ ہے، نٮ۪بر درٛاے ودان ودان درٛاے، اورٕ پکان وتہِ وتہِ یارِ غارِ مصطفیٰ حضرت سیدنا صدیق رضی اللہ تعالیٰ۔ رحمتٕکۍ نبیَن کیٛاہ دوٚپ؟ سُہ گوٚو، وٕچھِو، اللہ اکبر۔ ابو بکر صدیقن ییٚلہِ أمۍ سُنٛد وَدُن وُچھ، أمِس گوٚو نہٕ یہِ برداش۔ مگر یہِ تہِ اوس چالاکھٕے۔ تُہۍ چھِوا ییٚتہِ سٲری؟ فرمووُس ابو بکر صدیق رضی اللہ عنہ، ژٕ کیٛازِ وَدان؟ دوٚپُن، نہ حض، میون نیٚچوٗ گوٚو جہادس، بہٕ اوسُس تٔمۍ سٕے، سُہ آو نہٕ واپس۔ نبی پاک علیہ السلامو کیٛاہ فرموو؟ سُہ گوٚو، دوٚپُس، یورٕ صدیق اکبر، ادٕ وادٕ ما؟ دوٚپُن، ابو بکر، تیٚلہِ کیٛاہ کَرٕ؟ دوٚپُن، نیر گرٕ، سُہ تہِ آسہِ گرٕ پکان۔ او بڑِ وَن سبحان اللہ۔ نیر گرٕ، سُہ تہِ آسہِ۔ اتھ ما چھُ وقتٕے گوٚمُت زیادٕ؟ أنٛدرٕ ووٚن نبی علیہ السلامن، سُہ گوٚو۔ ابو بکر دپان نیٚبرٕ کنہِ سُہ چھُ، مگر یہِ چھُ صدیق، یہِ ما وَنہِ اَپُز؟ میانیو عزیزو، میانیو بزرگو، میانیو جوانو، ییٚلہِ موج بوزان دوٚپُن، کریمہ، پایہِ بوٚڑ نبی تہِ ونہِ نہٕ غلط کینٛہہ، مگر یہِ تہِ چھُم یقین ابو بکر تہِ ونہِ نہٕ غلط۔ اہن حض، تاجدارن ہے دوٚپ سُہ گوٚو شہیٖد۔ ابو بکر دپان سُہ چھُ پکان، دپان بہٕ وٲژٕس گرٕ، بہٕ چھَس پیاران، بہٕ چھَس پیاران۔ مےٚ دِژ نہٕ دروازٕ کِنۍ نظر، میون گوٚبُر آو سفید لباس لٲگِتھ۔ بہٕ کتیو کرٕ گوٚبرس سۭتۍ الگ سلگ؟ بہٕ گٔیس دوان دوان در خدمت محمد رسول اللہ۔ پان ووٚد مےٚ میانہِ نبی، تۄہے دوٚپُن ژےٚ گوٚوُے گوٚبُر۔ بڑِ ووٚن، ژےٚ گوٚوُے گوٚبُر؟ اہن سُے گوٚو شہیٖد۔ دوٚپُن، تاجدار، یُس شہیٖد گژھِ سُہ یا گرٕ واپس؟ دوٚپُن، نہ، نہ۔ دوٚپُن، چھُو نا وٕچھان میون گوٚبُر آو؟ نہ حض، میون گوٚبُر آو۔ یُس شہیٖد گژھِ سُہ تہِ یا گرٕ۔ تہٕ ییٚلہِ تاجدارن بوٗز، ییٚلہِ تاجدارن حالت وٕچھ، تعجب کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سوٗز جبریل، دوٚپُن، جبریل، دوان گو در خدمت محمد رسول اللہ۔ بار خدایا، آز کیٛاہ پیغام دیُن؟ کائنات کِس نبیَس۔ دوٚپُن، جبریل، کائنات کِس نبیَس دپ پیغام، تاجدار، تُہۍ مہ ہیٚیِو غم، أمۍ سٕے واقعی اوس گوٚبُر گوٚمُت شہیٖد۔ بار خۄدایو، ییٚلہِ گوٚبُر گوٚمُت شہیٖد تہٕ واپس کتہِ یی؟ دوٚپُن، ٹاٹھہِ نبی، ییٚلہِ یہِ خاتوٗن نٮ۪بر درٛایہِ، أمِس دوٚپُے ابو بکرس، سُہ چھُ گرٕ پکان۔ أمِس اوس واقعی گوٚبُر گوٚمُت شہیٖد، مگر یہِ ابو بکر چھُنہ صدیق۔ مےٚ دوٚپ، اگر نہٕ گرٕ آوُس، خبر لُکھ ما دپنس، ابو بکرن ووٚن اپُز۔ خۄدایہِ، وۄنۍ کیٛاہ رازا؟ دوٚپنَے، ٹاٹھہِ نبیو، ییٚلہِ ابو بکر صدیقن زبان دِژٕس نا، مےٚ کوٚر موٗدٕ مُتُے زِندٕ کرُن برداشت، مگر ابو بکر صدیق سٕنٛز زبان بدلاوٕنۍ کرنہٕ برداشت۔ سبحان اللہ، مےٚ کوٚر موٗدمُت زِندٕ کرُن برداشت، مگر ابو بکر صدیق سٕنٛز زبان بدلاوٕنۍ کرنہٕ برداشت۔ أمۍ سۭتۍ چھُم صدیق ووٚنمُت۔ یہِ ٲس شان، شان یارِ غارِ مصطفیٰ حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ میانیو عزیزو، عرفہٕ چھُ چلان۔ کیٛاہ؟ پگاہ چھِ۔